الأولياء، اللهم يا شافي الأمراض، يا حلال المشكلات، يا غياث المستغيثين، اللهم يا مسبب الأسباب، اللهم يا مفتح الأبواب، يا مجيب الدعوات، اللهم طهر قلوبنا من النفاق، وأعمالنا من الرياء، وألسنتنا من الكذب، وأعيننا من الخيانة، يا أرحم الراحمين. آمين. وصلى الله وسلم على سيدنا محمد وعلى آله وأصحابه أجمعين. معزز بزرگ حضرات، اسلامی نوجوان ساتھیو و دیگر غوث پاک سٕنٛدیو ٹاٹھیو مریدو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیرا۔ رب العالمینس کُن بے حد حمد و ثنا، ییٚمۍ وحدہ لا شریک خداین سانٮ۪ن دلن اندر محبت اولیاء پٲدٕ کوٚر۔ تہٕ بار بار چھِ أسۍ یژھان یِمن اولیاء کاملینن ہُنٛد تذکرٕ کرُن۔ تہٕ تۄہہِ چھُ بار بار یژھان یِمن ٹاٹھٮ۪ن بندن ہُنٛد تذکرٕ بوزُن۔ پروردگار دِیِن ہمیشہ حق وننُک توفیق، حق بوزنُک دِیِن توفیق، تہٕ اتھ پٔزِس پٮ۪ٹھ دِیِن اَسہِ ہمیشہ عمل کرنُک توفیق۔ بیٚیہِ بنٲیِن اَسہِ پٔزۍ زیٖرۍ مُریٖد، وفادار مُریٖدِ خاص حضرت غوث الاعظم رضی اللہ تعالیٰ عنہ۔ چونکہ بارگاہ الہیس اندر واتنہٕ خٲطرٕ، پروردگار عالمینس نِش گژھنہٕ خٲطرٕ چھِ اَسہِ رب العالمینن ذرائع، وسائل میسر تھٲمٕتۍ، یِم مظاہر الہی چھِ، یعنی پروردگار سٕنٛدۍ ٹٲٹھۍ بندٕ چھِ، یِم چھِ اَسہِ تِم وسالت در، یِم أسۍ وسیلہٕ ہٮ۪تھ گژھان چھِ در دربارِ حضرت اللہ جل شانہ۔ تہٕ چونکہ أکِس انسانس چھُ ضرورت تہِ خداے سٕنٛدِس دربارس منٛز وسیلہٕ ہٮ۪تھ گژھنٕچ، کیازِ بارگاہ الہی اندر اگر کانٛہہ انسان سیٚدِ سیوٚد گژھنٕچ کوٗشش کرِ، چونکہ بندٕ چھُ گنہگار، بارگاہ الہی، بارگاہ یۄس چھِ، اگرچہ یہِ غفٲری دربار تہِ چھُ، تہٕ مگر یہِ چھُ جبٲری دربار تہِ، یہِ چھُ قہٲری دربار تہِ۔ اگر اکھ گنہگار انسان سیٚدِ سیوٚد کوٗشش کرِ گژھنٕچ، ہو سکتا رب کائنات سُنٛد قہر یا غضب ما یی جلالس اندر سٲنۍ گۄناہ وٕچھِتھ، خدا نخواستہ أسۍ ما گژھو رب سٕنٛدِس قہرس تہٕ غضبس منٛز مبتلا۔ یِمے وجوہات مدِ نظر تھٲیِتھ چھُ أکِس مُسلمانس ضروٗرت پٮ۪وان پروردگار عالمین سٕنٛدِس دربارس منٛز گژھنہٕ خٲطرٕ وسیٖلن ہٕنٛز ضروٗرت۔ ییٚلہِ اکھ انسان وسیٖلہٕ ہٮ۪تھ گژھِ در دربارِ حضرت اللہ جل شانہ، اتھ چھُنہٕ کانٛہہ شک کہِ أسۍ چھِ گُنہگار۔ شاباش، أسۍ چھِ۔ مگر ییٚلہِ اکھ انسان وسیٖلہٕ ہٮ۪تھ گژھِ دربارِ الہیس منٛز، حضرت پیٖر سید عبدالقادر جیلانی رضی اللہ تعالیٰ، یتھ متعلق حضوری کائنات صلی اللہ علیہ وسلم فرمو، کہِ رۄبہٕ سٕنٛدۍ یِم بندٕ، یِم رب العالمینس ییٖتۍ قریب چھِ، لو قسم، اگر یِم قسم کُنہِ متعلق کھٮ۪ن، لابرہ، پروردگار عالمین چھِ یِہُنٛد یہِ قسم برابر۔ یِہوٚے وجوہات چھِ ییٚلہِ پیٖرِ کاملس وسیلہٕ بنٲیِتھ پیٖرِ کامل أسۍ بارگاہِ الہیس منٛز گژھو، پروردگار عالمین وُچھِ نہٕ سانٮ۪ن گۄناہن کُن کِہیٖنۍ۔ پروردگار عالمین وُچھِ نہٕ سانٮ۪ن گۄناہن کُن، پیٖرِ کاملس کُن وُچھِ، پیٖرِ کامل سٕنٛدٮ۪ن مُریٖدن کُن وُچھِ نہٕ کینٛہہ، بلکہِ پیٖرِ کامل سٕنٛدِس افضلیتس، کمالتس تہٕ تہنٛدِس درجاتن کُن وُچھِتھ کرِ یتھ اُمتس انشاءاللہ مغفرت۔ تہٕ وسیلہٕ چھِ بناوٕنۍ تہِ سۄ ہستی یۄس وسیلس لایق آسہِ۔ شاباش، یۄس وسیلس لایق۔ وسیلہٕ چھُ مسلمانو سۄ ہستی بناوٕنۍ ییٚمۍ سُنٛد وسیلہٕ چلہِ در دربارِ حضرت۔ وسیلہٕ چھِ سۄ ہستی بناوٕنۍ ییٚمِس پروردگار عالمینن عظمت دِژمٕژ چھِ، ییٚمِس خداین فوقیت دِژمٕژ چھِ، ییٚمِس رب العالمینن حکومت عطا کٔرمٕژ چھِ پننہِ حکمہٕ سۭتۍ، ییٚمِس ربِ کائناتن پننہِ اذنہٕ سۭتۍ بادشاہت عطا کٔرمٕژ چھِ، تِم کمالات، تِم فضٲیل عطا کٔرمٕتۍ چھِ، ییٚمہِ سۭتۍ یہِ پننٮ۪ن مُریٖدن شفاعت کرِ در دربارِ حضرت جل شانہ۔ اذن وسالت پیٖرِ کامل سٕنٛز دُنیاہس منٛز چلان چھِ۔ یہِ وسالت چلہِ در دربارِ حضرت۔ یۄس وسالت پیٖرِ کاملن پننٮ۪ن مُریٖدن دُنیاہس منٛز کٔر، مسلمانو، شیخ عارف بشیر رحمت اللہ علیہ چھُ مُریٖد پیٖرِ کاملس۔ یِہوٚے آو دَوان دَوان در دربارِ پیٖرِ کامل غوثِ پاک سٕنٛدِس دربارس منٛز۔ عرض کوٚرُن، اے مرشد، بالغ لڑکی کھٔژ مکان کِس چھتس پٮ۪ٹھ میٲنۍ۔ اچانک سپدے یہِ غٲب، أمۍ سُنٛد چھُنہٕ کانٛہہ اتا پتہ۔ پیٖرِ کامل فرماوان، اے میانہِ مُریٖد، پرواے نہٕ کینٛہہ، چٲنۍ بالغ بچی گژھِ نہٕ کُن، چٲنۍ بالغ لڑکی رایہِ نہٕ کینٛہہ۔ نہ حض پیٖر، کرٕ کیٛاہ، تٔمِس ہے یوٗت کال گوٚو غٲب۔ اے مُریٖد، نیر فلٲنی جنگلس منٛز۔ شاباش، نیر فلٲنی بہجت الاسرار۔ اے میانہِ مُریٖد، تُہۍ نیٖرِو فلٲنی جنگلس منٛز۔ شیخ عارف شام کہِ ٹایمہٕ ییٚلہِ گژھکھ، أنٛدۍ کِنۍ دِزِ بسم اللہ الرحمن الرحیم۔ ییٚلہِ بسم اللہ پرکھ، رٕکھ دِکھ أنٛدۍ أنٛدۍ، پیٖرِ کاملہِ سُنٛد تصور تھٲیزِ ذہنس منٛز۔ پننِس پیٖرٕ سُنٛد تصور تھٲیزِ۔ راتس بِہزِ بالکل خاموش سکوٗن سان۔ جنگلٕکۍ جِنات یِن، جنگلٕکۍ جِن یِن تۄہہِ نزدیٖک، تۄہہِ کھوژناین، مگر کھوٗژزیو نہٕ۔ شاباش، کھوٗژزیو نہٕ۔ تُہۍ روٗزِو بالکل سکوٗن سان، تۄہہِ کرن نہٕ تِم جنگلٕکۍ جِن۔ صبح ٹایم ییٚلہِ واتہِ، جنگلہٕ کٮ۪ن یِمن جِناتن ہُنٛد سردار یی تۄہہِ پٮ۪ٹھ گُرِس پٮ۪ٹھ سوار، سُہ پرٛژھِ تۄہہِ، تُہۍ کیٛازِ آیہِ یوٚت؟ تٔمِس دٔپۍزیو، بہٕ حض سوٗزُس غوثِ پاک۔ شاباش، بہٕ حض سوٗزُس غوثِ، بہٕ حض سوٗزُس سیدنا شیخ عبدالقادر۔ سیدنا شیخ عبدالقادر جیلانی سُنٛد مُریٖد حض چھُس۔ سیدنا شیخ عبدالقادر جیلانی سُنٛد محب حض چھُس۔ ییٚلہِ ژٕ تٔمِس یُتُے وَنکھ، سُہ کَری احترام تہٕ سُہ وَنی، وَن کیٛاہ گژھی ژےٚ دِموے؟ وَن ژےٚ کیٛاہ گژھی ژےٚ؟ وَنٮ۪س نا۔ پیٖرِ کاملہِ سٕنٛز بادشاہت چھِنہ جِناتن پٮ۪ٹھ کینٛہہ۔ پیٖرِ کاملہِ سٕنٛز بادشاہت چھِ تِمن اِنسانن، تِمن جِناتن، بلکہِ تمام دُنیاہس منٛز یُس زمانہٕ اوس، بلکہِ پیٖر فرماوان، دپان، وما منها شهور أو دهور تمر وتنقضي إلا أتى۔ بلکہِ پیٖرِ کامل فرماوان، ییٚلہِ ہسا رٮ۪تھ شروٗع گژھان چھُ، یہِ رٮ۪تھ تہِ ہسا چھُ گۄڈٕنٮ۪تھ میٲنسٕے دربارس منٛز یِوان۔ ییٚلہِ زمانہٕ شروٗع گژھان چھُ، یہِ زمانہٕ تہِ چھُ یِوان گۄڈٕنٮ۪تھ میٲنسٕے دربارس منٛز۔ اتھ رٮ۪تس منٛز کیٛاہ چھُ گژھن وول آسان، اتھ ؤریس منٛز کیٛاہ چھُ گژھن وول آسان، اتھ زمانس منٛز کیٛاہ چھُ گژھن وول آسان، یہِ سٲرٕے خبر چھِ مےٚ یِم رٮ۪تھ تہٕ ؤری دِوان۔ تمر وتنقضی الا اتانی، گۄڈٕنیتھ چھِ مےٚ نِش یِوان، ادٕ چھِ دُنیاہس گژھان۔ یہِ کیٛاہ گژھن وول چھُ رٮ۪تن منٛز، یہِ کیٛاہ گژھن وول چھُ ؤرین منٛز، تمِچ چھِ گۄڈٕنیتھٕے مےٚ یِم خبر۔ مسلمانو، بادشاہ ژٔلۍ نا پیٖرِ کٲملس، نیہن نا یُتھ وسیٖل، ییٚمِس عظمت عطا کٔر حضرت اللہ جل شانہ۔ کۄس عظمت کٔرنس عطا؟ یہِ حض چھُ سُہ پیٖرِ کٲمِل۔ مسلمانو، پیٖر چھُ اَکہِ دۄہ خطاب دِوان قومس۔ قومس چھُ دِوان، لُکھ چھِ جمع واریاہ گٔمٕتۍ، وسیع اجتماع چھُ۔ چونکہ پیٖرِ کامل ییٚلہِ خطاب دِنہٕ خٲطرٕ نیران ٲسۍ، 60، 60، 70، 70 ساس لُکن ہُنٛد اجتماع اوس جمع گژھان۔ پیٖرِ کامل چھُ خطاب دِوان، اما اچانک لوگُن روٗد۔ کیٛاہ لوگُن؟ روٗد۔ ییٚلہِ لوگُن، پیٖرِ کاملو تُج آسمانس کُن نظر، دوٚپنس، خدایا، بہٕ چھُسکھ جمع کران یِم لوٗکھ، ژٕ چھُکھ ژٔلراوان۔ لُکن منٛز ییٚلہِ پیٖرِ کاملن وٕچھ تھوڑا انتشار ہیوٗ روٗدٕ سۭتۍ، پیٖرِ کاملن تُج نظر آسمانس کُن، دوٚپُن، اے پروردگارا، چٲنۍ یِم بندٕ چھُسکھ بہٕ چون کلام بوزنہٕ خٲطرٕ جمع کران، چٲنِس محبوب سُنٛد کلام حدیث پاک بوزناونہٕ خٲطرٕ چھُسکھ جمع کران، مگر ربا، بہٕ چھُسکھ جمع کران تہٕ ژٕ چھُکھ ژلناوان۔ پیٖرِ کاملہِ سُنٛد یُتُے وَنُن، واللہ فرماوان، پیٖرِ کاملہِ سُنٛد یپٲرۍ اجتماع چھُ، تپٲرۍ گوٚو روٗد بنٛد۔ اجتماع نٮ۪بٕرۍ چھُ برابر روٗد پٮ۪وان، اجتماعس منٛز چھُنہٕ اکھ قطرٕ تہِ روٗد پٮ۪وان۔ یِہوٚے پیٖرِ کامل چھُ وعظ فرماوان، اما پیٚٹھۍ کِنۍ آو اکھ جانورا، جانور ییٚلہِ پیٚٹھۍ کِنۍ آو، لُکن گوٚو توجہ ڈٔلِتھ۔ لُکن ڈلیو، یُتھُے پیٚٹھۍ کِنۍ جانور گوٚو، پیٖر چھُ وعظ فرماوان، توجہ ییٚلہِ لُکن ڈلیو، ڈلان چھُنہ، پٲٹھۍ زن عام اَسہِ تہِ چھُ عادت، کُنہِ ساتہٕ اگر کانٛہہ مُبلغ وعظ فرماوان آسان چھُ، مٔنٛزۍ چھُ کانٛہہ کھڑا گژھان ہنٛگتہٕ منٛگَے، لُکھ چھِ اکثر تٔمۍ سٕے کُن وٕچھان آسان۔ یا یِتھَے کُنٮ۪تھ گژھِ کینٛہہ، لُکھ چھِ آسان اکثر تٔمۍ سٕے کُن وٕچھان، کیٛازِ لُکن ہُنٛد توجہ چھُ دٔستی ڈلان۔ اوے موٗجوٗب گژھِ ہمیشہِ کوٗشِش یِہوٚے کرٕنۍ، ییٚلہِ مُبلغ حدیث قرآن بوزناوان کُنہِ ساتہٕ آسہِ، منٛزس گژھِ نہٕ کُنہِ قٕسمُک کانٛہہ تیُتھ خلل ترٛاونٕچ کوٗشِش کرٕنۍ کھڑا، کلام، باقٕے چیٖز، گفتگو، ییٚمہِ سۭتۍ سامعیٖنن ہُنٛد تہِ توجہ ڈلان چھُ تہٕ مُبلغ سُنٛد تہِ چھُ توجہ۔ تہٕ چوٗنٛکہِ پیٖرِ کامل چھُ خطاب کران، اما پیٚٹھۍ کِنۍ ییٚلہِ جانور درٛاو، بالکل اجتماع سۭتۍ، لُکن ہُنٛد توجہ ڈلیو۔ شاباش، لُکن ہُنٛد توجہ، ییٚلہِ لُکن ہُنٛد توجہ ڈلیو، پیٖرِ کاملن فرمو، اے نادان جانور، میٲنِس اجتماعس تہِ کٔرتھا ژےٚ خلل، میانٮ۪ن سامعیٖنن ہُنٛد توجہ تہِ پھِرتھا پانس کُن۔ نظر ترٛاوُن جلالی نظر، أنٛگِس مُبارکہٕ سۭتۍ کوٚر نِشار، اَتی فرمووُن، یا ریح خذی رأس هذه الحداد، اے ہوا، ییٚمِس جانورس کر سر قلم۔ ییٚمِس جانورس کر اَندِ جسمہٕ نِش أمۍ سُنٛد کلہٕ الگ۔ یُتُے یوت لفظٕے یوت چھُ وُنہِ ونان۔ ممبرس پٮ۪ٹھ چھُ جلوٕ گر سیدنا عبدالقادر جیلانی رضی فرماوان، سامعین، یکدم گوٚو أمِس جانور سُنٛد جسمہٕ نِش کلہٕ الگ تہٕ یہِ پیوٚو زٔمیٖنس پٮ۪ٹھ۔ ییٚلہِ جانور زٔمیٖنس پٮ۪ٹھ ٹُکرٕ ٹُکرٕ گٔے، اما سامعیٖنن گوٚو خوف طاری، گردن کتہِ ہِلرایہِ۔ توجہ کتہِ ڈلہِ وۄنۍ؟ یِم دپان نا، یِم دپان اعوذ باللہ من الشیطان الرجیم۔ یِم دپان اے پروردگارا، اے پروردگارا، پیٖرِ کاملس گوٚو زبردست جلال، خونخوار سپدے چشمہ، سرخ سپدے روے، جلال گوٚو غوث پاکس برپا۔ فرماوان سامعیٖن چھِ توجہ تھٲیِتھ پیٖرِ کاملس کُن، ییٚلہِ وعظ سپدیو۔ شاباش، ییٚلہِ وعظ۔ مُریٖد فرماوان، أسۍ چھِ وٕچھان غوث پاک درٛاو، یہِ جانور چھُ أتتھٕے ییٖتِس کالس پتھر، ییٖتِس کالس محفل سپدے۔ غوث پاک گوٚوس، یہِ کلہٕ اوٚنُن تہٕ یہِ لوگ مےٚ جسمس سۭتۍ۔ کلہٕ اوٚنُن تہٕ لوگنس، اتی پوٚرنس بسم اللہ الرحمن۔ یُتھُے جانورس بسم اللہ پوٚرُن، جانور گوٚو یکدم وُڑِتھ۔ جانور گوٚو یکدم وُڑِتھ۔ اوے موٗجوٗب فرمو پیٖرِ کاملن، ولو القیت سری فوق میت ولو ألقيت سري فوق ميت فقامت بقدرة المولى تعالى، فقامت بقدرة المولى تعالى۔ ولو ألقيت سري فوق ميت۔ اگر ہسا بہٕ پنُن یہِ راز، پنٕنۍ یِم اسرار، پنٕنۍ یِم سِر میتس تہِ پٮ۪ٹھٕ ترٛاوٕ، موٗدمٕتِس انسانس تہِ پٮ۪ٹھٕ، فقامت بقدرة المولى تعالى، رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ گژھِ سُہ تہِ کھڑا یکدم یُس موٗدمُت آسہِ۔ سُہ تہِ گژھِ یکدم۔ پیٖرِ کاملہِ سٕنٛدۍ اسرار اور امور، واللہ مسلمانو، پیٖرِ کاملہِ سٕنٛدۍ طلباء کرامہ فرماوان، دپان أسۍ چھِ اَکہِ دۄہ پیٖرِ کاملس برونٛٹھ کنہِ علم پران۔ پیٖرِ کاملس برونٛٹھ کنہِ چھِ علم پران۔ عرض چھُس کران، یہِ پیٖر بناوہون نا وسیٖل، ییٚمِس پروردگارن یہِ افضلیت عطا کٔر، ییٚمِس خۄدایَن یہِ کمال عطا کوٚر۔ فرماوان طلباء کرام، أمۍ سٕنٛدۍ شاگرد فرماوان، أمۍ سٕنٛدۍ مُریٖد فرماوان، اَکہِ دۄہ چھُ درس دِوان درس گاہس منٛز اَسہِ حضرت سیدنا عبدالقادر جیلانی۔ درس چھُ دِوان، اچانک گوٚو پیٖرِ کامل خاموش۔ خاموش یُتھُے یکدم یہِ گوٚو، أمۍ تُل یہِ دٔچھُن دستہِ مُبارک، یہِ ترٛووُن پننہِ ژادرِ تٔلۍ کِنۍ۔ شاباش، یہِ ترٛووُن ژادرِ تل کُن۔ ییٚلہِ ترٛووُن، بہجت الاسرار چھُ مدلل کتاب، تتھ منٛز چھِ یِم واقعات بالکل سند سان درج آمٕتۍ کرنہٕ۔ یُتھُے یہِ دٔچھُن دستہِ مُبارک تُلُن، یہِ ترٛووُن ژادرِ تل کُن۔ أسۍ چھِ وٕچھان، طلبا فرماوان، أسۍ چھِ وٕچھان، اما اچانک کوٚڑ پیٖرِ کاملن یہِ اورٕ دستہِ شریف نٮ۪بر، اَسہِ وٕچھ اَمہِ پٮ۪ٹھ آبہٕ قطرٕ پٮ۪وان۔ خۄشٕک اَتھٕ ترٛووُن یورٕ، اورٕ وٕچھ أسۍ نٮ۪بر نیران، اَمہِ پٮ۪ٹھ پیٚیہِ آبہٕ قطرٕ۔ اَسہِ ہسا لیوٚکھ تاریٖخ، چوٗنٛکہِ پیٖرِ کاملس اوس نہٕ جُرت کران وننس کانٛہہ یہِ کیٛاہ وجہ۔ اَسہِ ہسا تھوٚو دۄہ درٕج، اَسہِ ہسا تھوٚو تاریٖخ درٕج۔ اَسہِ دوٚپ کانٛہہ نتہٕ کانٛہہ حکمت آسہِ یتھ واقعس منٛز، اَسہِ دوٚپ کینٛہہ نتہٕ کینٛہہ حقیٖقت آسہِ یتھ واقعس منٛز۔ منٛز گٔے کینٛہہ کالا گُزران، اکھ جماعت آیہِ، جماعت ییٚلہِ آیہِ پیٖرِ کاملہِ سٕنٛدِس خدمتس منٛز، یِمو دِژ کرٛیک، دوٚپُکھ، پیٖرِ کامل مُبارک بنہِ۔ طلبا چھِ فرماوان، أسۍ چھِ وٕچھان، اَسہِ دوٚپ، اما یِم کیٛاہ وَنان پیٖرَس؟ فرمٲیس، اے پیٖر، فلٲنی تاریٖخ، فلٲنی وارِ، اے پیٖرِ کاملہِ سٕنٛدیو مُریٖدو، أمۍ سٕنٛدیو شاگردو، فلٲنی تاریٖخ ٲسۍ أسۍ، فلٲنی سمندرس منٛز ٲس سٲنۍ ناو پکان، اچانک أسۍ چھِ سمندرس منٛز نایہِ پکان، طوٗفان ووٚتھ سمندرس۔ طوٗفان ووٚتھ سمندرس۔ ییٚلہِ طوٗفان ووٚتھ میانیو، اے غوث پاک کیو مُریٖدو، طوٗفان آو، اَسہِ دِژ کرٛیک، المدد یا عبد القادر، المدد، المدد یا عبد القادر، المدد، المدد یا عبد القادر۔ اَسہِ ہا دِژ آوازٕے ہوت، أسۍ ہا ٲسۍ یَتھ نایہِ منٛز ڈُبنس تیار۔ دٔریاو بَٹہِ پٮ۪ٹھ ہا گوٚو اکھ نوٗرٲنی اَتھٕ نظرِ اَسہِ۔ شکل گٔے نہٕ نظرِ، نوٗرٲنی اَتھٕ ہا گوٚو نظرِ پیٖرِ۔ اَسہِ ییٚلہِ دوٚیِم اَتھَے یوت وُچھ، أمۍ ہا کٔر سانہِ نایہِ تھپھ۔ أمۍ اَتھن ییٚلہِ تھپھ کٔر، یہِ ہا لوگ أمۍ بٔٹھِس سۭتۍ یہِ سٲنۍ ناو۔ أمۍ لٲج سٲنۍ ناو۔ ہاے ہاے، سبحان اللہ۔ غمٕکۍ دٔریاو گٔمٕژ عیٖر چھم ناو۔ غمٕکۍ دٔریاو گٔمٕژ عیٖر۔ مےٚ بوٚٹھ لاگ پاش بٲری پیٖر۔ رۄبا، مےٚ بوٚٹھ لاگ پاش بٲری پیٖر۔ للہ کر یٲری پیٖر۔ للہ کر یٲری پیٖر۔ تہٕ مےٚ بوزُم وِلہٕ زٲری پیٖر۔ رۄبا، مےٚ بوزُم وِلہٕ زٲری۔ دَپُس، مےٚ بغداد واتنس بہٕ چھُم نہٕ تام۔ ادل مےٚ بغداد واتنس بہٕ چھُم نہٕ تام۔ بہٕ ژھانڈتھ خان یٲری پیٖر۔ تلہٕ علم دٲرِتھ بہٕ آسَے چانہِ۔ آگاہ قلم چون چھُ جٲری، قلم چون چھُ جٲری۔ مرحبا، قلم چون چھُ جٲری۔ عاشقن کیٛاہ ووٚنُن؟ دوٚپُس، جہازِ تاجراں گرداب سے فوراً نکل آیا۔ یِم ٲسۍ سوداگر، یِمن یہِ ناو ڈُبے، یِم کیٛاہ ٲسۍ؟ یِم ٲسۍ تاجر۔ عاشقو کیٛاہ دوٚپُکھ؟ جہازِ تاجراں گرداب سے فوراً نکل آیا، وظیفہ جب پڑھا انہوں نے یا غوث اعظم کا، وظیفہ جب پڑھا انہوں نے یا غوث اعظم کا۔ طلبہ فرماوان، اے سانہِ مُریٖد، سُہ تاریٖخ حض چھُ یہِ کہِ موٗجوٗد، بالکل ییٚمے تاریٖخ حض ترٛایاوٕ تۄہہِ دستِ مُبارک پننِس دٔچھِنۍ، پننِس کھوورِس بغلس منٛز۔ اَسہِ حض تھوٚوُے سُہ تاریٖخ تہٕ وار درٕ۔ فرمونکھ، میانیو مُریٖدو، یِمو ییٚلہِ تَمہِ سمندر منٛز مےٚ آواز دِژ، یِمو ییٚلہِ تَمہِ سمندر مےٚ آواز ییٚلہِ دِژٕکھ، سُہ ہا ووت میانٮ۪ن دوشن منٛز۔ مےٚ دوٚپ، میٲنۍ مُریٖد چھِ کتہِ تام مُصیٖبتس منٛز ہٮ۪نہٕ آمٕتۍ۔ پیٖرن دوٚپ نا پانے، دوٚپُن، اگر میون مُریٖد مشرقس منٛز آسہِ، اگر بے ستری مشرقس منٛز گژھِ، بہٕ آسس مغربس منٛز، اگر مےٚ آواز دی، لسترتہ، بہٕ کرس پردٕ۔ بہٕ کرس۔ کیازِ؟ یِم ما چھِ عام انسان سٕنٛدۍ یِم گوش؟ عام انسان سٕنٛدۍ کن چھِنہٕ یِم، یِم چھِ تِم کن یِمن خۄداین دوٚپ، دوٚپُن، بہٕ چھُس أمۍ سٕنٛدِ، فکنت سمعہ الذی یسمع بہ۔ بہٕ ہسا چھُس أمِس ولی خۄداے سٕنٛدۍ کن بنان پتہٕ یِمو کنو سۭتۍ یہِ بوزان۔ سُہ ٲسۍتن بغدادس منٛز، سُہ ٲسۍتن ییٚلہِ یِمو کنو سۭتۍ غوث پاک سٕنٛدیو کنو سۭتۍ خۄدا بوزان۔ یہِ چھُ حدیث قدسی، فرمو رسول رحمتو۔ خۄدا دپان، بہٕ چھُس أمِس ولی خۄداے سٕنٛدۍ کیٛاہ بنان؟ شاباش، کیٛاہ چھُس بنان؟ کن ییٚلہِ بہٕ بنان چھُس، یہِ ٲسۍتن پتہٕ کتہِ۔ کن چھِ غوث پاک سٕنٛدۍ، مگر بوزُن کٔمۍ سُنٛد چھُ؟ شاباش، بوزُن کٔمۍ سُنٛد چھُ؟ یِہوٚے وجہ چھُ مُسلمانو، یِم رۄبِ کائنات سٕنٛدۍ قریب آسان چھِ، اگر یِمن ہزارہا کلومیٹر دوٗری پٮ۪ٹھ آواز دِیہِ انسان، یِم چھِ بوزان۔ شاباش، یِم چھِ، چاہے یِم دُنیاہس منٛز ٲسِن، چاہے یِم قبرستانس منٛز۔ کیازِ مےٚ چھُ یَوٕ تہِ فرمومُت، حضوٗرو فرمو، یُس انسان ذِکرِ الٰہی کرن وول چھُ، بیٚیہِ یُس انسان ذِکرِ الٰہی کرن وول چھُنہٕ کینٛہہ، یِہٕنٛز مثال چھِ تِژھٕے، یہِ زِندٕ تہٕ مردٕ سٕنٛز مثال چھِ۔ یِہٕنٛز مثال چھِ تِژھٕے، یہِ زِندٕ تہٕ، یعنی ذِکرِ الٰہی کرن وول دُنیاہس منٛز ٲسِن تہٕ یہِ چھُ زِندَے، قبرستانس منٛز ٲسِن، یہِ چھُ ذِکرِ نِش غٲفِل یُس آسہِ، یہِ دُنیاہس منٛز ٲسۍتن، یہِ چھُ ممات، یہِ قبرستانس منٛز ٲسۍتن، یہِ چھُ ممات۔ توجہ چھا؟ یِہوٚے وجہ چھُ مشکات مقدسُک حدیث مبارک چھُ فاروق اعظم رضی اللہ تعالیٰ عنہس متعلق، یہِ زن تۄہہِ ذہنن منٛز تھوڑا آسہِ تہِ، خطبہٕ چھُ دِوان، فاروق اعظم چھُ دِوان، خطبہٕ چھُ دِوان، خطبس دوران دِژٕن اچانک کرٛٮ۪کھ، یا ساریۃ الجبل، یا ساریۃ الجبل۔ صحابہٕ صٲب چھِ خطبہٕ بوزان، اما یِم گٔے حیران، دوٚپُکھ، فاروق اعظم ہے خطبہٕ دِوان چھِ، خطبس دوران کیازِ ہیوٚک یِمو ساریہ سُنٛد ناو؟ یہِ ساریہ چھُ از برونٛٹھ کینٛہہ رٮ۪تھ اَسہِ فوج حض سوٗزمُت، واریاہ دوٗر، مدیٖنہٕ پٮ۪ٹھ 300 کلوٗمیٹر دوٗر تقریباً، یُس زن جہاد کرنہٕ خٲطرٕ سوٗزمُت اَسہِ چھُ۔ از کِتھ پٲٹھۍ ہیوٚت أمۍ سُنٛد ناو فاروق اعظمو اچانک؟ فاروق اعظمو ییٚلہِ خطاب مۄکلوو دِتھ، صحابہٕ صٲب چھِ پتہٕ پتہٕ پکان۔ فاروق اعظم ییٚلہِ نٮ۪بر مسجد شریف منٛز درٛایہِ، عرض کوٚر، ہے فاروق اعظم، امیر المومنین رضی اللہ عنہ، اَسہِ ؤنۍ تو، اچانک کیازِ دِژوٕ تۄہہِ کرٛیک یا ساریۃ الجبل؟ اے ساریہ پہاڑ، اے ساریہ پہاڑ، پہاڑ۔ فرماوان أمۍ کوٚر عرض، دوٚپُکھ، یہِ ہسا اوس ساریۃ الجبل وٕنکیٚس کافرن سۭتۍ مدیٖنہٕ نٮ۪بر 300 کلوٗمیٹر دوٗر جنگ کران۔ کوتاہ دوٗر؟ فاروق اعظم چھُ مسجد نبویس منٛز بِہِتھ، 300 کلوٗمیٹر دوٗر چھُ ساریہ جہاد کران۔ اے فاروق اعظم، ادٕ دوٚپنکھ، تٔمِس آیا پہاڑ کہِ طرفہٕ فوج حملہٕ کرنہٕ۔ تۄہہِ چھا توجہ؟ فاروق اعظم کتہِ چھُ وٕچھان یہِ؟ فاروق اعظم چھُ مدیٖنہ پاکس منٛز بِہِتھ وٕچھان۔ ساریہ چھُ 300 کلوٗمیٹر دوٗر۔ اے فاروق اعظم، تۄہہِ وٕچھوا؟ اے میانیو یارو، فاروق اعظم فرماوان، میانیو یارو، مےٚ دِ ساریہ سیٚکھ، اے ساریہ، پہاڑ کہِ طرفہٕ چھُ یہِ حملہٕ سپدن وول، اُکنُے رو توجہ کٔرِتھ۔ اُکنُے رو توجہ کٔرِتھ۔ مسلمانو، یہاں فاروق اعظم۔ ارے نادانو، محتاج کا جب یہ عالم ہے، محتاج کا جب یہ، مختار کا عالم کیا ہوگا؟ یہِ گوٚو نبی سُنٛد اکھ محتاج۔ یہِ گوٚو نبی سُنٛد اکھ، أمِس میلیو یہِ کمال از دربارِ حضرت محمد، یُس یِہُنٛد مختارٕے وۄنۍ آسہِ، یُس یِہُنٛد تاجدار آسہِ، حضرت محمد۔ اعلیٰ حضرت امام احمد رضا خان فاضل بریلویو کیٛاہ فرموو؟ دوٚپُکھ، ملکِ کونین میں انبیاء تاجدار، ملکِ کونین میں انبیاء تاجدار، ارے تاجداروں کا آقا ہمارا نبی، تاجداروں کا آقا ہمارا نبی، سب سے اعلیٰ و اولیٰ ہمارا نبی۔ صاحب صٲب فرماوان، اَسہِ دوٚپ، أسۍ وٕچھو، یہِ چھا حقیٖقت۔ منٛزٕ گوٚو کینٛہہ کال، اَسہِ تھوٚو تاریٖخ درٕج کٔرِتھ، اَسہِ تھوٚو وار درٕج کٔرِتھ۔ منٛزٕ گٔے رٮ۪تھ جوڑا، ساریہ سُنٛد فوج آو اورٕ۔ أسۍ لارے بٕتھِ، اَسہِ دوٚپ، ہے ساریہ، فلٲنی جمعہ دۄہ کیٛاہ سپدیو ژےٚ سۭتۍ؟ اے ساریہ سٕنٛدِ قاصد، فلٲنی دۄہ کیٛاہ سپدیو تۄہہِ سۭتۍ، تُہنٛدِس فوجس سۭتۍ کیٛاہ سپدیو؟ ساریہ سُنٛد قاصد آو برونٛٹھ کُن، دوٚپُن، اے سانیو سوال کرن والیو، نبی سٕنٛدیو دیوانو، فلٲنی جمعہ ٲسۍ أسۍ لڑان کافرن سۭتۍ، اَسہِ ہا اوس حملہٕ سپدان ہورٕ پہاڑ کہِ طرفہٕ، غٲبی آواز ہا آیہِ فاروق اعظمس۔ اگر نہ سۄ غٲبی آواز آیہِ، أسۍ نہ آسہو وٕنکیٚس دُنیاہس منٛز موجود۔ سون فوج آسہِ ہا ختم سپدیومُت تَمے ساتہٕ۔ مگر ییٚلہِ فاروق اعظم سٕنٛز کرٛٮ۪کھ مدیٖنہٕ پٮ۪ٹھ 300 کلوٗمیٹر دوٗر وٲژ، اَسہِ ہا کوٚر بچاو، اَسہِ ہا لٔڑۍ پوٚپھ، اَسہِ ہا روٗد توجہ پہاڑس کُن۔ اگر نہٕ أسۍ توجہ پہاڑس کُن کرہو بچاو، سون فوج نہ بچہِ ہے۔ ارے اس در کے گدا بھر دیتے ہیں شاہانِ زمانہ کی جھولی۔ نادانو، محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہو؟ مرحبا، محتاج کا جب یہ عالم ہے، مختار کا عالم۔ تہٕ رۄبہٕ سٕنٛدِ عنایت، مرحبا، رۄبہٕ سٕنٛدِ، ییٚلہِ یہِ ؤلی خۄداے گژھان چھُ، رۄب العالمینس قریب، أمۍ سٕنٛدِ کَن، کٔمۍ سٕنٛدِ کَن چھِ بنان؟ أمۍ سٕنٛدِ کَن چھِ آسان ؤلی خۄداے سٕنٛدِ کَن، مگر یِمو سۭتۍ چھُ بوزان ذاتِ پاکہِ حضرتِ۔ اگر یہِ ہزارہا کلوٗمیٹر دوٗر تہِ آسہِ، أمِس چھُنہٕ کانٛہہ چیٖز پردٕ بنان، کیٛازِ یِمو کَنو سۭتۍ چھُ بوزان آسان ذاتِ پاکہِ حضرتِ۔ اَوَے چھُ یہِ سُہ آواز دِوان۔ اَگ میانیو دادٮ۪ن منٛز چھُس بہٕ اَگ میانیو دادٮ۪ن منٛز چھُس بہٕ، اَتھ مےٚ رَٹہٕ تہٕ ناو چھُے نا دستگیر، اَتھ مےٚ رَٹہٕ تہٕ ناو۔ اللہ اللہ، پیٖرِ کاملہِ سٕنٛدٮ۪ن مُریٖدن مُبارک بٲدی۔ مُسلمانو، پیٖرِ کاملہِ سٕنٛز مُریٖد خاتوٗن ہا فرماوان، دَپان، بہٕ چھَس پیٖرِ کاملس مُریٖد، بہٕ چھَس پیٖرِ کاملس، مگر اکھ بدتریٖن ظٲلِم اِنسان، یِہوٚے چھُ مےٚ نعوذ باللہ نۄقصان یژھان واتناوُن، یِہوٚے چھُ مےٚ یژھان میٲنِس عزتس داغ دیُن۔ اَکہِ دۄہ درٛایَس بہٕ پہاڑ کہِ چوٹی کُن، چھِ مےٚ کٲم، مےٚ ہسا پیٚیہِ کٲم، بہٕ ہسا درٛایَس پہاڑس پٮ۪ٹھ۔ ییٚلہِ کھٔژٕس کٲم کرنہِ بابا، پہاڑس ییٚلہِ کھٔژٕس پنُن کارٕبار کرنہِ، أمِس ظٲلمس لٔج پتہ، یُس میون عزت چھُ یژھان مٹاوُن، یہِ ظٲلِم آو، اتھ ویران جایہِ چھُنہٕ مےٚ کانٛہہ فریاد رس کینٛہہ۔ مےٚ دوٚپ، پروردگارا، وۄنۍ کیٛاہ کرٕ؟ وۄنۍ کُس یِیَم بچاونہِ؟ یہِ ظٲلِم ترٛایہِ نہٕ کینٛہہ، یہِ دِیہِ میٲنِس عزتس داغ، یہِ کرِ میون عزت ختم، یہِ بے وقوف مِلیا تہٕ میٹ۔ فرماوان، ییٚتِس کرٛیٚکھ یا سیدی عبد القادر الغیاث، یا محی الدین عبد القادر الغیاث، یا محی الدین عبد القادر الغیاث۔ الحمدللہ، سبحان اللہ۔ پیٖرِ کاملس چھُ ویسے واریاہ ناو، تہٕ مگر اکثر چھِنہٕ أسۍ کانٛہہ نوٚو ؤنتھٕے اپناوان۔ چھِنہ ونان؟ پیٖرِ کاملس کۭتیاہ ناو چھِ أسۍ دِوان؟ کاہ نوٚو چھُنہ ونان؟ أمِس چھِ واریاہ نسبت اَتھ کاہ، یُس أسۍ ونان چھِنہ یہِ کاہ۔ کاہس سۭتۍ یۄس اَسہِ محبت چھُ، اَتھ چھُ مےٚ یَوٕ تہِ اکھ عرض کوٚرمُت کہِ پیٖرِ کامل اوس پرٛٮ۪تھ رٮ۪تہٕ 11ہمہِ تٲریٖخ گرِ کران نذر و نیاز۔ تہٕ بیٚیہِ چھِ پیٖرِ کاملس کاہ ناو تہِ، ییٚمہِ وجہ أسۍ پیٖرِ کاملس کیٛاہ چھِ ونان؟ کاہ نوٚو۔ کیٛاہ چھِ ونان؟ اکھ ناو چھُس یِمو منٛز محی الدین۔ شاباش، کیٛاہ چھُس ناو؟ محی الدین، مطلب گوٚو دیٖن زِندٕ کرن وول۔ شاباش، دیٖن زِندٕ۔ پیٖرِ کامل دپان، مےٚ اوس نہٕ یہِ لقب کینٛہہ۔ اکہِ دۄہ چھُس بہٕ سفرٕ پٮ۪ٹھ یِوان بغداد شریٖفس کُن۔ وتہِ منٛز ہسا سمکھیو مےٚ اکھ زبردست ضعیف بزرگ اکھ۔ یہِ اوس چھُ ناتوان، یوٗت تھوٚد چھُنہٕ یہِ ہٮ۪کان ؤتھِتھ۔ توجہ چھا یُکنُے؟ یہِ اوس چھُ پتھر پیوٚمُت، تھوٚد چھُنہٕ ہٮ۪کان ؤتھِتھ یہِ کینٛہہ۔ بہٕ ہسا گوٚوُس، أمۍ دوٚپ، مےٚ کر اَتھس تھپھ۔ أمۍ کمزور بزرگن دوٚپ، مےٚ کر اَتھس۔ یُتھُے مےٚ اَتھس تھپھٕے یوت کوٚر، اما أمِس آو جسمس منٛز زبردست تڑاوٹ۔ یہِ گوٚو جسیٖم، یہِ گوٚو زبردست طاقتور، یہِ گوٚو یکدم کھڑا۔ یہِ گوٚو یکدم۔ فرماوان أمۍ دوٚپ، دوٚپُن، اے عبدالقادر، ژےٚ چھےٚ پتہ بہٕ کیٛاہ چھُسے؟ ژےٚ پرٛزنوو چھا بہٕ کُس بُزرگ چھُس؟ دوٚپنَس، نہ حظ بُزرگا، مےٚ نہ حظ پرٛزنوو۔ توجہ تھٲیزیو، مےٚ نہ حظ پرٛزنوو۔ دوٚپنَس، بہٕ حظ چھُس دیٖن۔ شاباش، بہٕ حظ چھُس۔ دوٚپنَس، اَدٕ؟ دوٚپنَس، بہٕ حظ اوسُس یوٗت کمزور گوٚمُت، یوٗت کمزور گوٚمُت، بہٕ نہ حظ اوسُس وۄنۍ تھوٚد ہٮ۪کان ؤتھِتھ کینٛہہ۔ اے عبدالقادر، ژےٚ کوٚرتھس بہٕ زِندٕ۔ چانہِ یِنہٕ گوس بہٕ، ژٕ سوٗزُکھ خۄدایَن، چانہِ یِنہٕ گوس بہٕ زِندٕ۔ أزکہِ بعد گوٚوُے ژےٚ لقب محی الدین، یعنی دیٖن زِندٕ کرن وول۔ عبدالقادر جیلانی فرماوان، بہٕ ییٚلہِ سفرِ پٮ۪ٹھ بغداد شریف ووتُس، مےٚ لٲج نماز پرٕنۍ، وُنہِ چھَنہٕ کٲنٛسہِ اَمہِ لقبٕچ پتہ، وُنہِ چھَنہٕ کٲنٛسے پتہ أمِس چھُ لقب محی الدین میلیومُت کتہِ تام۔ بہٕ چھُس نماز مۄکلٲو مےٚ پٔرِتھ، سفرِ پٮ۪ٹھ چھُس آمُت، نمازٕے یوت مۄکلٲوٕم پٔرِتھ، مےٚ آیہِ مُریٖد، مُریٖد چھُم اورے، خلیٖفہٕ چھُم اورے دِوان کرٛٮ۪کھ، یا محی الدین السلام علیکم، یا محی الدین السلام علیکم۔ تہٕ مُریٖد کیٛاہ آواز یہِ دوٚپُن، یا محی الدین الغیاث، یا سیدی الغیاث۔ فرماوان پیٖرِ کامل چھُ اَمہِ ساتہٕ وضوٗ بناوان۔ شاباش، پیٖرِ کامل چھُ اَمہِ ساتہٕ پہاڑِ پٮ۪ٹھ چھُ واریاہ دوٗر أمۍ سٕنٛز مُریٖد خاتوٗن۔ مُسلمانو، مُریٖد تہِ کیٛاہ چھُ؟ مُریٖد تہِ کیٛاہ؟ ییٚمۍ پیٖرس آلو دیُت اَمہِ آیہِ، ییٚلہِ پیٖرس آلو دیُن، مُریٖد فرماوان، أمۍ سٕنٛز یہِ مُریٖدہ خاتوٗن فرماوان، مےٚ ہسا چھُ عنقریٖب یہِ ظٲلِم یی مےٚ نزدیٖک، مےٚ ہسا پیٚیہِ نظر آسمان کہِ طرفہٕ آیہِ زٕ کھرٛاوٕ کھور۔ کھرٛاو چھِنہٕ حظ آسان؟ ہَچُو۔ أتھۍ کُن پیٚیہِ مےٚ نظر، زٕ آیہِ دۄیو طرفو، یکدم یِم چھِ دۄیو طرفو آیہِ یِم دۄشوَے، یِم آیہِ أمِس ظٲلمَس دۄیو طرفو دۄشوَے لاینہِ، یہِ آو زٔمیٖنَس پٮ۪ٹھ ؤسِتھ تہٕ یہِ گوٚو أتی ہلاک۔ مےٚ ہسا تُج یِم کھرٛاوٕ زٕ دۄشوَے تہٕ چھَس پَکان۔ چھَس وٲژٕس پننِس پیٖرس نِش۔ پیٖرِ کاملہِ سٕنٛدۍ مُریٖد چھِ وٕچھان، اما یِم کھرٛاوَے وٕنۍ وٕنۍ لایاے مُریٖد، سٲنۍ مُرشِدن کوٚت تام۔ پیٖرِ کاملہِ سٕنٛدۍ مُریٖد چھِ فرماوان، اما أسۍ وٕچھان، سون پیٖر اوس وضوٗ بناوان، أمۍ تُجا یِم کھرٛاوٕ، یِم لایا أمۍ آسمانس کُن۔ اے خاتوٗن، ژےٚ نِش کتہِ واژٕ یِم؟ خاتوٗن، ژےٚ نِش کتہِ؟ اللہ، اللہ، مُسلمانو، قادری آسنس ٲسنو مُبارک۔ قادری آسنس ٲسنو۔ سیدنا اعلیٰ حضرت امام احمد رضا خان فاضل بریلی فرماوان، دپان، قادری کر، قادری رکھ، قادریوں میں اٹھا۔ ہائے ہائے۔ قادری کر، قادری رکھ، قادریوں، قدر عبدالقادر غوث الاعظم کے واسطے۔ قدر عبدالقادر غوث الاعظم کے واسطے۔ اے عبدالقادر۔ عبدالقادرس، میو مریدو، مبارک بنیو تۄہہِ قادری آسنس۔ پیرن حض دِژ خوشخبری، دوٚپُن، تِمن مبارک، یِمن مےٚ سۭتۍ وابستگی چھِ، یِمن مےٚ سۭتۍ وابستگی۔ مولود قادریس اندر حض عرض دپان پیٖرِ کامل، مےٚ پرٛژھاو جہنم کِس داروغس۔ حضرت مالک چھُ جہنمس داروغ۔ مےٚ پرٛژھاو، مےٚ دپیاس، میانیو منٛز ما اَتہِ کانٛہہ؟ اے جہنم کہِ داروغ، میانیو منٛز ما اَتہِ کانٛہہ؟ دوٚپنس، چانٮ۪ن چھُنہٕ وعدٕ یوٚت یِنس کینٛہہ۔ اے عبدالقادر، چانٮ۪ن چھُنہٕ یوٚت وعدٕ یِنس۔ ییٚلہِ چٲنۍ تہِ دزن، پتہٕ کٕم بچن؟ ییٚلہِ چانٮ۪ن تہِ جہنم زالہِ، پتہٕ کٕم بچن دُنیاہس منٛز؟ عبدالقادر، چانٮ۪ن چھُنہٕ وعدٕ یوٚت یِنس۔ مگر وقتہٕ کیو مسلمانو، عبدالقادر سٕنٛدۍ بٔنِو، عبدالقادر سٕنٛدۍ پننیو نمازو سۭتۍ کٔرِہُن خۄش عبدالقادر۔ ختم شریف پٔرِو گرن منٛز، مگر نماز پٔرِہُس سۭتۍ سۭتۍ۔ پیٖرِ کاملس دِیِو عادت، منقبت پٔرِہُس، مگر نماز مہٕ ترٛٲیہُس کینٛہہ۔ نمازِ گُزار مُریٖد بٔنِو عبدالقادر۔ کیٛازِ؟ پیٖرِ کاملن چھَنہٕ نہ نماز پانہٕ ترٛٲومٕژ تہٕ نہ چھُنہٕ مُریٖدن ووٚنمُت نماز مہٕ پٔرِو۔ پیٖرِ کاملس وَنیٛاو اَکے دۄہ شیطانن، دوٚپنس، "اے عبدالقادر، بہٕ چھُسے چون خۄدا، ژےٚ گٔیی نماز معاف، وۄنۍ مہٕ پَر ژٕ کینٛہہ۔" دوٚپنس، "ظٲلِم شیطان، ییٚلہِ نہٕ میٲنِس محبوٗبس نماز معاف گٔے، ییٚلہِ نہٕ کائنات کِس پیغمبرس نماز معاف گٔے، ییٚمہِ باپتھ سٲرٕے کائنات بنٲو ربِ کائناتن، تٔمِس نَے خۄدایَن دوٚپ زانٛہہ، ژٕ مہٕ پَر نماز، بہٕ کُس بنیوس تَتہِ؟ بہٕ نَے تَنٮ۪ن غلامن ہُنٛد غلامن چھُم کینٛہہ۔" واللہ، عبدالقادر جیلانی سٕنٛز نظر ہا چھو سُہ، سُہ ہا چھُ تُہٕنٛدۍ دِلٕکۍ حالات تہِ رۄب سٕنٛدِ اِذنہٕ سۭتۍ زانان، مگر نماز مہٕ ترٛٲیہُس کینٛہہ۔ پیٖرن دوٚپ، میٲنۍ چھِ تِمے یِم رٲژن منٛز تارکن ہٕنٛدۍ پٲٹھۍ چمکن، یعنی عبادت کرن۔ پیٖرن دوٚپ، میٲنۍ چھِ تِم یِم تِمن بڑٮ۪ن گرمہٕ کٮ۪ن دۄہن منٛز روزدار روزن۔ توجہ چھا؟ یِتھٮ۪ن مُریٖدن چھُنہٕ ضایہِ پیٖر کران، یِتھٮ۪ن مُریٖدن چھُ پردٕ پوشی پیٖر کران۔ پیٖر چھُ خطاب دِوان، خطابس منٛز چھُ بغداد چہِ جامع منٛز بِہِتھ وسیع اجتماع چھُ۔ منٛزس چھُ پیٖر سُنٛد مُریٖد، بہجت الاسرارس اندر چھُ، منٛزس چھُ پیٖر سُنٛد، توجہ تھٲیزیو، منٛزس چھُ پیٖر سُنٛد مُریٖدس آو بِچارس پِشاب، چونکہ بندٕ چھُ بشر۔ یِمن چھُ تھوٚد ووٚتھمُت، دوٚپُن، ییٚتہِ پٮ۪ٹھ کتہِ نیرٕ بہٕ بیٚیہِ عبدالقادر جیلانی سٕنٛدِ مجلس منٛز؟ بہٕ کتہِ ہٮ۪کہٕ تھوٚد ؤتھِتھ؟ اَمہِ ہیوٚک نہٕ تھوٚد ؤتھِتھ۔ واللہ پیٖرِ کامل چھُ وٕچھان، اللہ پاک کی قسم، بہجت الاسرارس منٛز چھِ مستند روایت سان دلائل۔ راوی حضرات چھِ روایت مکمل لیکھان کہِ پیٖرِ کامل چھُ خطاب دِوان، پیٖرِ کاملس پیٚیہِ پننِس مُریٖدس کُن نظر۔ خطاب دِنس منٛزٕے پیٚیس پننِس مُریٖدس کُن، خیال تھٲیِو، مُریٖدس کُن ییٚلہِ نظر پیٚیس، مُریٖدس چھُ بِچارس قضایہِ حاجتٕچ ضروٗرت، أمِس چھِ پِشابٕچ ضروٗرت، مگر تھوٚد چھُنہٕ بۄہڑن وۄتھنس۔ اَکہِ طرفہٕ چھُس غوثِ پاک سُنٛد خوف، دوٚیمہِ طرفہٕ چھُ وسیع اجتماع، کَمہِ منٛز نیرِ؟ واللہ، پیٖرِ کامل فرماوان، مُریٖد فرماوان، بہٕ چھُس أتھۍ حالتس منٛز، بہٕ گوس زبردست تنگ، زبردست پریشٲنی گٔے مےٚ، مےٚ ہسا پیٚیہِ سیوٚد نظر۔ مُریٖد فرماوان، پیٖرِ کامل ہسا ووٚتھ ممبر پٮ۪ٹھ بۄن۔ توجہ تھٲیِو، پیٖرِ کامل ووٚتھ ممبر پٮ۪ٹھ، ییٚلہِ بۄن ووٚتھ، مگر دوٚیِم عبدالقادر چھُ کھڑا ممبرس پٮ۪ٹھ۔ دوٚیِم عبدالقادر چھُ ممبرس پٮ۪ٹھ، تاکہِ مُریٖدن باسہِ نہٕ یہِ کینٛہہ کہِ عبدالقادر درٛاو۔ مُریٖد چھُ فرماوان، بہجت الاسرار منٛز روزیو۔ مُریٖد چھُ فرماوان، یہِ ہسا آو لُکو مٔنٛزۍ، مےٚ کٔر نظر تھپھ تہٕ بہٕ کوٚڑنس نٮ۪بر۔ مگر لُکن چھَنہٕ اَمِچ پتہ۔ بہٕ ییٚلہِ نٮ۪بر کوٚڑنس، پردٕ کَرٮ۪س نا پیٖر۔ مُریٖدے چھُس، ذمہٕ دٲری چھَس، یتھ جماعتس کرِ نا پردٕ۔ فرماوان، بہٕ ہسا مےٚ کٔرٕن تھپھ، بہٕ نیوٗنس دوٗر جنگلس أکِس منٛز۔ مےٚ ہسا چھُ کۄنٛزٕ اتھس کٮ۪تھ، یِم تُج مےٚ، یِم تھٲے مےٚ اتھ کُلِس کُن اتھس، اتھس کوٚر مےٚ استنجا، پیشاب وغیرہ کوٚر مےٚ، بس اتھس چھُ کۄلہِ نالہِ ہنا وسان، وضوٗ بنوو مےٚ، وضوٗ بنٲیِتھ آس بہٕ بالکل أمۍ سٕے پیٖرِ کامہِ دوٚپُس پننہِ جایہِ، عبدالقادر جیلانی آو پننِس ممبرس پٮ۪ٹھ، یُس عبدالقادر ثانی کھڑا اوس گوٚمُت، یہِ گوٚو غٲب، اصلی عبدالقادر جیلانی گوٚو ممبرس پٮ۪ٹھ۔ اوٚتامَتھ روٗد دوٚیِم عبدالقادر وعظ فرماوان۔ مسلمانو، عبدالقادر جیلانی رضی اللہ عنہ سٕنٛز کیٛاہ؟ یہِ چھُ سید الاولیاء۔ مرحبا، یہِ چھُ سید، أمۍ سُنٛد کیٛاہ؟ پننِس امیر کبیرس وٕچھِو۔ چشمہٕ ؤنِوُس۔ مُریٖد آیَس، دوٚپُس، ہتا حض اکھ مُریٖد آس، کِہِنۍ اسرار چھِ مشہوٗر و معروٗف کِتاب، یِہِنٛز رِوایت چھِ اَتھ منٛز درٕج، دَپان مُریٖد آس، دوٚپُس، از کٔرۍتو کالچَس سانہِ تناوُل۔ سانہِ کٔرۍتو، تھوڑا بہت کھیٚیتو سانہِ کینٛژھا۔ دوٚپنَس، پرواے چھُنہٕ کینٛہہ، گژھ ژٕ۔ کالچَس ووتُس بہٕ۔ یَپٲرۍ ووت بیٛاکھ مُریٖد، دوٚپُن، ہتا حض أمیٖر، از کالچَس کھیٚیتو اَسہِ نِش کینٛہہ۔ دوٚپنَس، چون تہِ۔ یَپٲرۍ گوٚو بیٚیہِ کینٛہہ کالا، بیٛاکھ مُریٖد آو، دوٚپنَس، ہتا حض از کالچَس ییٖتو۔ یوٚتام 40 مُریٖد سَمکھے۔ کۭتیٛاہ؟ 40 وَنی مُریٖدَن چھُ أمیٖر فرماوان، گٔژھِو سا، ووتُس کالچَس۔ کالچَس ہسا کھٮ۪مہٕ بہٕ بتہٕ تُہنٛدِ۔ فرماوان ییٚلہِ شامُک وقت ووت، أمیٖر کبیٖر درٛایہِ، صُبحُک وقت ییٚلہِ ووت، اما یِم 40 وَے مُریٖد ییٚلہِ خدمتس منٛز حٲضِر گٔے، اکھ چھُ بیٚیِس دپان، کالہٕ اوس پیٖر سانہِ۔ یہِ چھُ خۄش پنٕنۍ کِنۍ، کالہٕ اوس پیٖر۔ یہِ چھُ دپان، نہ غلط، سُہ اوس سانہِ۔ ترٛیٚیِم اکھ دوٚپنس، تُہۍ دۄشوے غلط، پیٖر اوس سانہِ۔ ژوٗرِم آو دوٚپُن، تُہۍ ترٛٮ۪شوَے غلط، پیٖر اوس۔ 40ہِم آو دوٚپُن، تُہۍ 39مَے غلط، پیٖر اوس سانہِ۔ یِم گٔے حیران، اکھ أکِس سۭتۍ چھِ وَنان کَتھٕ، دَپان چھُکھ، نہ سانے، نہ سانے۔ پیٖرن دوٚپُکھ، بہٕ اوسُس سارنٕے۔ پیٖر فرماوان، تیٚلہِ سا چانہِ تہِ اوس سانس، بہٕ اوسُس، ژےٚ کیٛاہ گواہی؟ دَپان، سانہِ ووٚنُتھ نا کالہٕ یہِ شعر۔ سانہِ ووٚنُتھ کالہٕ۔ پیٖر دَپان، ژےٚ نِش اوس سا؟ اہن حض، ژےٚ نِش تہِ اوسُس۔ تَلہٕ سا، ژےٚ کیٛاہ گوٲہی؟ دَپان، سانہِ حض ووٚنُتھ یہِ اکھ شعر۔ ترٛیٚیمِس ووٚنُن، ژےٚ نِش تہِ اوس سا؟ دَپان، ژٕ حض میٛانہِ گرِ تہِ اوسُکھ۔ دوٚپنَس، ژےٚ کیٛاہ گوٲہی؟ دوٚپنَس، مےٚ نِش پوٚرُتھ نا کالہٕ یہِ شعر۔ اے چھا 40 مُریٖدو، تۄہہِ کیٛاہ گوٲہی؟ دَپان، اَسہِ حض 40 شعر گواہ۔ بتہٕ ہن کھے پیٖرِ کبیٖرن، دوٚپنَس، رَٹھ، یہِ لگی ضروٗرت، یہِ تھاو شعر یاد۔ یہِ لگی خبر پتھ کریا کانٛہہ پیٖر اوسُم سہلس، صُبحس دٔپِس، أمۍ ووٚن کالہٕ سانہِ، 40 مُریٖدن کوٚرُکھ تناوُل ایٹ اے ٹایم پیٖرِ کاملن بحُکمِ حضرت اللہ۔ ارے نادانو، محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہوگا؟ یہِ گوٚو نبی سُنٛد اکھ ولی، نبی سٕنٛدِ اُمتُک اکھ ولی اکھ، ییٚمِس یہِ طاقت چھُ، ایٹ اے ٹایم ہیٚکہِ 40 جایَن وٲتِتھ، پننہِ جایہِ غٲب گژھِ نہٕ۔ کیٛاہ چون نبی ہیٚکہِ نا مدیٖنہٕ پٮ۪ٹھ روٗزِتھ ژےٚ نِش تشریٖف أنِتھ؟ چٲنۍ دعوت ہیٚکہِ نا قبوٗل کٔرِتھ؟ دَپُن، نیرِ از سردارِ اُمت پانہٕ خبرِ اُمت، نیرِ از سردارِ اُمت پانہٕ خبرِ اُمت، جایہِ جایہِ چھِس استقبالس دٲدۍ دِل کی باو۔ تہٕ پیٖرِ کامل فرماوان، أمۍ سُنٛد یہِ مُریٖد فرماوان، بہٕ ییٚلہِ فارغ گوس، وضوٗ بنٲیِتھ آس، مگر یِم کۄنٛزٕ گٔے مےٚ أتتھٕے۔ مگر یہِ چھُس بہٕ تصوری حالس منٛز وٕچھان۔ یہِ چھُس بہٕ تصوری حالس منٛز۔ پیٖرٕ سٕنٛدِس مُریٖد سٕنٛز شکل تہِ چھَنہٕ اَتھس غٲب گژھان۔ پیٖرٕ سُنٛد یہِ مُریٖد فرماوان، منٛز گٔے رٮ۪تھ جوڑا گُزران، بہٕ درٛاس اَپٲرۍ اَکھ قٲفلَس سۭتۍ۔ اَمہِ بستی کِنۍ، اَمہِ جایہِ کِنۍ، ییٚتٮ۪تھ مےٚ یہِ وضوٗ بنوومُت اوس، ییٚتٮ۪تھ بہٕ یہِ پِشاب کٔرِتھ آمُت اوس، مےٚ پیوٚو خیال۔ مےٚ دوٚپ، بہٕ آیاس تصوری تَمہِ دۄہ یور، بہٕ وٕچھِ یہِ ٲسا حقیٖقت کِنہٕ یہِ ٲس اَپُز۔ مےٚ ییٚلہِ نظر ترٛٲو، اَتھ پُلیٖس وٕچھُم یہِ کنٛزٕ کوٚٹ یِتھَے پٲٹھۍ اَتہِ۔ اَتھ برونٛٹھ کَنہِ وٕچھُم سۄے کۄل، یَتھ کۄلہِ مےٚ تَمہِ دۄہ وضوٗ بنوومُت اوس۔ توجہ چھا؟ پیٖرِ کامل کرِ نا پردٕ یَتھ جماعتس؟ پیٖرِ کامل فرماوان، ییٚلہِ مےٚ آلو دِیِو، بہٕ بوزہو۔ اکھ میانیو دادٮ۪ن منٛز چھُس بہٕ گیٖر، اکھ میانیو دادٮ۪ن منٛز چھُس بہٕ گیٖر، اَتھ مےٚ رٔٹِتھ نا چھُے نہٕ دستگیٖر، اَتھ رٔٹِتھ نا۔ اللہ اللہ، پیٖرِ کامل سٕنٛز نظر کیٛاہ؟ پیٖر چھُ بِہِتھ، خطاب چھُ اَکہِ دۄہ کران۔ خطابس دوران آیہِ 100 عٲلِم اَسہِ محفلہِ منٛز۔ کۭتیاہ آیہِ؟ 100 عٲلِم۔ 100 عٲلِمس چھُ 100 سوال۔ پیٖرس چھُ پرٛژھُن 100۔ دوٚپُکھ، أسۍ ہسا گژھو محفلہِ منٛز آز، مگر کۭتیاہ سوال پرٛژھوس؟ فرماوان پیٖرِ کامل بیوٗٹھ ممبرس پٮ۪ٹھ۔ ییٚلہِ خطاب کرنہِ ممبرس پٮ۪ٹھ بیوٗٹھ، اما سرِ مبارک ترٛووُن بۄن کُن۔ خطاب برونٛٹھ ترٛووُن سرِ مبارک۔ ییٚلہِ سرِ مبارک بۄن کُن ترٛووُن، أتھۍ درمیان تُجُن نظر یِمن مقتدین، یِمن سامعیٖنن کُن۔ فرماوان، یِم ہتوے عٲلِم گٔے یکدم کھڑا، یِم گٔے سیٖنہٕ ژٹان ژٹان، سیٖنس دب دِوان دِوان، پلو ژٹان ژٹان، یِم گٔے یکدم کھڑا تہٕ پیٖرِ کاملس پیٚیہِ پایے مبارکن پٮ۪ٹھ۔ فرماوان ییٚلہِ خطاب مۄکلیو، پیٖرِ کاملن تُل یِمن، دیُتُن، یِم رٔٹِن نالہٕ مَتہِ، اَو پتہٕ ترٛٲیِن پننٮ۪ن پننٮ۪ن مقامن کُن۔ پیٖر ییٚلہِ نٮ۪بر درٛاو، پیٖرس پیوٚو، یِمن عٲلمن گٔے پیٖرٕ سٕنٛدۍ مُریٖد پرٛژھنہِ، تۄہہِ کیٛاہ سا حالت گٔیایوٕ؟ دَپیو نا، دوٚپنکھ، أسۍ ہسا آیاے پیٖرِ کاملس پرٛژھنہِ۔ ییٚلہِ سوال پرٛژھنہِ آیہِ، پیٖرن ییٚلہِ بۄن کُن کلہٕ ترٛوو، اَندِ سیٖنے مُبارکہٕ منٛز ہسا آیہِ نوٗرٕچہِ زٕژٕ ہِش نٮ۪بر نیٖرِتھ، یِمے ہسا بیچھِ اَسہِ سیٖنن۔ ییٚلہِ یِم سیٖنن بیچھِ اَسہِ، اَسہِ یُس علم اوس سیٖنن منٛز، یہِ سورُے گوٚو ختم۔ یہِ سورُے علم گوٚو۔ اللہ، اللہ مسلمانو، یا غوث پاک، ییٚمِس مُریٖدن ہٕنٛدٮ۪ن دِلن اندر تہِ نظر چھِ کیٛاہ؟ مُریٖدس پٮ۪ٹھ نظر یِہنٛدِس دِلس منٛز۔ ییٚلہِ پیٖرِ کاملس یہِ کمال گوٚو، نبی رحمتس کُس کمال آسہِ؟ اتی فرماوان، اسہِ یُتھُے کھڑا گٔے، أسۍ گٔے دیوان، اَسہِ دوٚپ، ییٖژ محنت، اَسہِ ییٖتۍ ؤری ووت علم حٲصِل کران، یہِ علم گوٚو ضایع، یتھ علمس کۄس بربٲدی گٔیہِ۔ اتی ییٚلہِ پیٖرِ کاملس پاین تل پیٚیہِ، پیٖرِ کاملن رٔٹۍ نالہٕ مَتہِ، رب العالمیٖنن کوٚر اصلی علم عطا، بیٚیہِ میلیو پرٛٮ۪تھ کٲنٛسہِ پانے پننہِ پننہِ سوالُک جواب۔ پننہِ پننہِ سوالُک پانے میلیو۔ تہٕ پیٖرِ کامل کیٛاہ چھُ، أمۍ سٕنٛز نظر چھِ کیٛاہ؟ مےٚ ہیٚژاو عرض کرُن ابتداہس منٛز، یہِ پیٖر بناوہون نا وسیٖل أسۍ؟ بناوہون نا؟ ییٚلہِ یہِ پیٖر تہٕ وسیٖل خداین نی بنایہِ، پروردگار سُنٛد چھُم قسم، واقعی چھِ أسۍ گُنہگار، مگر ییٚلہِ پیٖرس پیٖر وسیٖل بنایہِ، مسلمانو، رب سُنٛد دربارا چھُ جبٲری دربار، رب سُنٛد دربارا چھُ قہری دربار۔ مگر ییٚلہِ ژٕ پیٖر وسیٖلہٕ ہٮ۪تھ نِیَن، پتہٕ چھُنہٕ قہری دربار، پتہٕ چھُنہٕ جبٲری دربار، پتہٕ چھُنہٕ خدا بندٕ سٕنٛدٮ۪ن گۄناہن وٕچھان کینٛہہ۔ خدا دپان، ییٚمہِ کُس چھُ وسیٖلہٕ ہٮ۪تھ آمُت؟ خدا دپان، یہِ کُس ہٮ۪تھ چھُ وسیٖلہٕ؟ ییٚمِس کرٕ ہا بہٕ عذاب، مگر یُس یہِ وسیٖلہٕ ہٮ۪تھ آمُت چھُ، أمِس کُس جواب؟ پیٖر ونٮ۪س نا، یِم حض چھِ میٲنۍ۔ پیٖر ونٮ۪س، یِم حض چھِ۔ تہٕ مےٚ ہیٚژاو عرض کرُن، شیخ عارف فرماوان، یہِ میٲنۍ لڑکی ییٚلہِ غٲب گٔے، پیٖرِ کاملن دوٚپ، دوٚپُن، نیر سا ژٕ فلٲنی جنگلس منٛز ہسا چھے سۄ، ژٕ گژھ۔ أنۍ دیٖزِ رٕکھ، پیٖرٕ سُنٛد کٔرۍ زِ تصور۔ کیٛاہ بس پیٖرٕ سُنٛد کٔرۍ زِ تصور، ییٚلہِ پیٖرٕ سُنٛد کَرٮ۪کھ، کھوٗژِ زِن یِمن جِنن؟ کھوژِ ہا کتہِ؟ ییٚلہِ تصور پیٖرٕ سُنٛد روزٮ۪س تہٕ کھوژِ کتھ؟ کھوٗژِ زِن میانہِ مُریٖدٕ، ڈر رٔٹۍ زِ نہٕ کینٛہہ، ژےٚ کھوژناوِ نہٕ یِم راتھ کیُتھ، مگر ژٕ کھوٗژِ نہٕ کینٛہہ، ژٕ روٗزِ امنس منٛز۔ صُبحس یی تِہُنٛد سردار، تٔمِس ؤنۍ زِ کیٛاہ چھے پرابلم، سۄ ؤنۍ۔ پیٖر سُنٛد مُریٖد فرماوان، شیخ عارف بشیر رحمت اللہ علیہ، بہٕ ہسا درٛاس أتھۍ حالتس منٛز، بہٕ ییٚلہِ جنگلس منٛز ووتُس، مےٚ دِژ أنٛدۍ أنٛدۍ رٕکھ برابر، بسم اللہ پٔرِتھ، شیخ سُنٛد کوٚرُم تصور، پیٖر سُنٛد کوٚرُم تصور، برابر چھِ یِہوٚے حالت۔ یِم جِن جنگلٕکۍ چھِ یِوان، یِم چھِ مےٚ کھوژناوان، مگر رٕکہِ اندر چھِنہٕ ہٮ۪کان أژِتھ۔ رٕکہِ اندر ییٚلہِ اژان چھِ، رٲتۍ راتس کھوژنٲوِتھ، مگر ڈران چھُس نہٕ کینٛہہ، کھوژان چھُس نہٕ کینٛہہ۔ تصور چھُم سیدنا عبدالقادر جیلانی۔ تہٕ فرماوان، ییٚلہِ صُبحُک وقت ووت، مےٚ ہسا وٕچھ زبردست تاج گٔنٛڈِتھ، زرقہٕ برقہٕ لباس کٔرِتھ، گُرِس پٮ۪ٹھ سوار جِنن ہُنٛد سردار۔ یُتھُے یہِ نزدیٖک آو، ژٕ کَتہِ سا یور؟ سٲنِس یَتھ جِناتن ہٕنٛدِس علاقس منٛز لوٚگمُت، ژٕ کِتھ پٲٹھۍ یور؟ دوٚپنَس، بہٕ حض چھُس سوٗزمُت عبدالقادر جیلانی۔ ییٚلہِ پیٖرٕ سُنٛد أمۍ ناوٕے یوت بوٗز، فرماوان شیخ عارف، یہِ گوٚو یکدم آو یہِ گُرِ پٮ۪ٹھ بۄن ؤسِتھ تہٕ دُزانو بیوٗٹھ یہِ مےٚ برونٛٹھ کَنہِ اَتھٕ جوٗڑِتھ۔ دُزانو بیوٗٹھ یہِ مےٚ برونٛٹھ کَنہِ اَتھٕ زٕ جوٗڑِتھ، اَتھٕ زٕ گٔنٛڈِتھ۔ اے غوث پاک سٕنٛدۍ مُریٖد، وَن ژےٚ کیٛاہ ضروٗرت چھے؟ دوٚپنَس، چانیو یِمو جِناتو منٛز چھِ کٔمۍ تام جِنن میٲنۍ بالغ لڑکی نِمٕژ۔ بہٕ گٔیاس وۄنۍ پیٖرِ کاملس فریاد، تٔمۍ دوٚپ، ژٕ گژھ فلٲنی جنگلس منٛز، تٔمۍ سوٗزُس بہٕ۔ تٔمۍ جِناتن ہٕنٛدۍ سردارن دِژ کرٛیکھ، دوٚپُن، اے میانیو جِناتو، تۄہہِ منٛز ما کٲنٛسہِ نِوان؟ اَتہِ گٔیَس آواز، اہن حض، مُلکہِ چیٖنُک جِن حض اکھ آو، تٔمی حض چھِ سۄ نِمٕژ۔ آرڈر کوٚرُن، جلدی أنۍ ہُن گرفتار کٔرِتھ۔ پیٖرِ کٲملہٕ سٕنٛدِس شہرس منٛز تہِ کرا تٔمۍ یہِ بے ادبی؟ پیٖرِ کٲملہٕ سٕنٛدِس شہرس تہِ گٔیے کتھا تہٕ پیٖرِ کٲملہٕ سٕنٛدِس مُریٖدس سۭتۍ کیٛاہ؟ پیٖرٕ سٕنٛدِس مُریٖدس سۭتۍ کیٛاہ یہِ بے ادبی؟ جلدی أنِوُن گرفتار کٔرِتھ۔ گرفتار ییٚلہِ أنِوُکھ کٔرِتھ، دَپٮ۪س، یہِ حض ٲس کلس پٮ۪ٹھ، یہِ حض ٲس نٔنۍسٕے چھتس پٮ۪ٹھ کنگے والان۔ یہِ حض ٲس نٔنۍسٕے چھتس پٮ۪ٹھ۔ أمۍ سٕنٛدِس حُسنس حض گوس بہٕ زبردست عاشق۔ مےٚ حض نی أمے یہِ پانس سۭتۍ تُلِتھ۔ توجہ چھا؟ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن اکثر عادت یِہوٚے۔ نٔنِس چھتس تہِ گٔے کتھا۔ غٲر انسانس تہِ چھِنہٕ حیا کران کینٛہہ۔ غٲر انسان تہِ پکان آسان وتن پٮ۪ٹھ مس مُترٲے مُترٲے کنگہٕ آسان کران سانہِ ماجہِ بیٚنہِ۔ سانیو ماجو بیٚنیو، رژھا حیا تہٕ شرم کٔرِو پروردگار عالمین سٕنٛدِس ذاتس، پروردگار سٕنٛدٮ۪ن ملائکن، یِمن مخلوقس، یُس مخلوق غٲر محرم چھُ، پروردگار سُنٛد سُہ انسان چھُ، ییٚمِس نِش تۄہہِ پردٕ چھُو کرُن، مگر پردٕ چھُنہٕ گژھان کینٛہہ۔ دوٚپنس، یہِ حض ٲس نٔنِس چھتس پٮ۪ٹھ کنگے والان، بہٕ حض سپدیوس أمِس پٮ۪ٹھ عاشق۔ دوٚپنس، ہے نادان، پیٖرٕ سٕنٛدِس مُریٖدس سۭتۍ نہٕ یہِ۔ قسم خدا کی، حکم دیُتُن، دوٚپُن، یِہنٛدِس وجوٗدس کٔرِو ٹُکرٕ ٹُکرٕ، ییٚمِس کٔرِہُن یہِ پنٕنۍ لڑکی واپس۔ ییٚلہِ لڑکی واپس دِنہٕ آیہِ، پروردگار سُنٛد چھُم قسم، فرماوُن یہِ پیٖر سُنٛد مُریٖد گوٚو حیران۔ شیخ عارف فرماوان، اے جناتو، کیٛاہ تُہۍ تہِ چھِو نا پیٖر مانان؟ دوٚپنس، ہتہٕ حض ماننٕچ نہ حض چھِ کتھٕے، یُس سُہ آرڈر کرِ، سُہ نہ حض ہٮ۪کو پھِرِتھ کینٛہہ۔ ور بوٗزِو، کُس چھُ رہبر پیٖر میون؟ ور بوٗزِ، کُس چھُ رہبر پیٖر میون؟ شوٗبوُن تۄہہِ لوٗبوُن کیٛاہ چھُ نُنٛدٕ بوٚر؟ مرحبا، شوٗبوُن تۄہہِ لوٗبوُن کیٛاہ چھُ نُنٛدٕ؟ جِنو اِنسان آسمانن ہُنٛد چھُ پیٖر، جِنو اِنسان آسمانن ہُنٛد چھُ پیٖر، اَتھٕ مےٚ رَٹہٕ تہٕ ناو چھُے، اَتھٕ مےٚ رَٹہٕ تہٕ ناو۔ پان دوٚپُتھ چھم مُریٖدن ہٕنٛز خبر، پان دوٚپُتھ چھم مُریٖدن ہٕنٛز خبر۔ آگاہ تنگ دستن کورِ مالین ستر کر، تنگ دستن کورِ تو فرماوان، فاذکرونی، تُہۍ ییٚلہِ مےٚ یاد کٔرِو تہٕ بہٕ کرہو، تُہۍ ییٚلہِ مےٚ یاد کٔرِو تہٕ بہٕ دِمہو تۄہہِ درجہٕ، تُہۍ ییٚلہِ مےٚ یاد کٔرِو تہٕ بہٕ دِمہو تۄہہِ کمال۔ توجہ چھا؟ غوث پاکن ییٚلہِ یاد کوٚر ذاتِ پاکہِ حضرت، کُس یاد کوٚرُن مُسلمانو؟ سُہ یاد ہا کوٚرُن یُس نہٕ قیامتس تام تہِ کانٛہہ اِنسان ہیٚکہِ کٔرِتھ کینٛہہ۔ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ ہیٚکہِ نہٕ کٔرِتھ۔